ژےٚ بخشُن تہنٛدے نوٗرٕ ظہوٗر جہتنو شین جہتنو۔ کوٚرُتھ پٲدٕ ارض و سما تہنٛدے مالے، تہنٛدے مالے۔ خدا کٔرِنو یِمن دہانن رٲچھ تہٕ رفاقت۔ پرٛٮ۪تھ دادِ نِش، پرٛٮ۪تھ بلایہِ نِش تھٲینو محفوٗظ۔ نعتٕکۍ یِم زٕ ترٛےٚ جملہٕ، یوٚتام یِم عزادار چاے داما، ترٛامہٕ داما چٮ۪تھ یِن انشاءاللہ۔ خدا کٔرِن یِمن عزیٖز جوانن بپاسِ علی اکبر علیہ السلام یہِ نذر و نیاز قبوٗل۔ آمین۔ یہِ مصنف دۄہراوان کہِ پروردگارس کوتاہ ٹوٹھ چھُ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، کہِ تسٕنٛدے نوٗرٕ دیُتُن ظہوٗر شٮ۪ن جہتن۔ شےٚ جہت گٔے شےٚ طرف، پتھ، برونٛہہ، دٔچھُن، کھووُر، ہیوٚر تہٕ بۄن۔ مُراد گوٚو یعنی یہِ کائنات، یہِ عالم۔ أمۍ لوٚب ظہوٗر، یعنی یہِ گوٚو ظٲہِر رسول اللہ سٕنٛدِ نوٗرٕ کہِ برکت۔ اللهم صل على محمد وآل محمد۔ گوٚو اَسہِ چھُ تسلیٖم کرُن، کیٛاہ؟ کائنات ٲس نہٕ، عالم اوس نہٕ، تس جناب سُنٛد نوٗرِ پاک اوس۔ اللهم صل على محمد وآل محمد۔ تۄہہِ ووٚنُن ژےٚ بخشُن تُہنٛدے نوٗرٕ ظہوٗر شٮ۪ن جہتنو۔ کوٚرُتھ پٲدٕ ارض و سما تُہنٛدے مالے۔ یہِ زٔمیٖن، یہِ آسمان کٔرتھن پٲدٕ رسول اللہ سٕنٛدِس عشقس منٛز۔ اللهم صل على محمد۔ یِم خدا صٲبٕنۍ مال تہٕ ماے تھاوان، تِم گٔے صالحین۔ ییٚمۍ سٕنٛز ماے تھاوِ خدا، سُہ گوٚو رحمت للعالمین۔ اللهم صل على محمد وآل محمد۔ اور ماے کِژھ چھس أمِس سۭتۍ؟ دپان چھِس، میانہِ حبیب، یِہنٛدٮ۪ن تہِ دِلن منٛز چون محبت آسہِ، تِمن سۭتۍ چھُس بہٕ تہِ محبتٕے ورتاوان۔ اللهم صل على محمد وآل محمد۔ قل إن كنتم تحبون الله فاتبعوني۔ وَن یِمن، یِم زن یژھان چھِ اَسہِ سۭتۍ گژھِ محبت تھاوُن خدا، وَن فاتبعوني، یِم کٔرِن چٲنۍ فرمان بردٲری۔ اگر یِمو چٲنۍ فرمان بردٲری کٔر، يحببكم الله، خدا تھاوِ یِمن دوست۔ اللهم صل على محمد وآل محمد۔ خدا ییٚلہِ کٲنٛسہِ دوست وَنہِ، یہِ چھُ دوستی نِباوان، یہِ ما چھِ سٲنۍ دوستی؟ سۄ دوستی کیٛاہ فرما؟ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ۔ اگر یِمن خطا آسن گٔمٕتۍ، مگر چون عشق ہٮ۪تھ کرن توبہٕ، تمام خطاہن کرکھ درگُزر۔ اللهم صل على محمد وآل محمد۔ خدایا، یتھ مجلس منٛز چھِ أمۍ سٕے حبیب سُنٛد أسۍ واسطہٕ دِوان۔ از کر سانٮ۪ن گۄنہن گُزران۔ از کر سانٮ۪ن دادٮ۪ن دوا۔ از کر سانہِ حاجت روا۔ توے ووٚنُن کوٚرُتھ پٲدٕ ارض و سما۔ تیٚلہِ حض تُہۍ تہِ کٔرِو اَمہِ لولُک اظہار۔ تٕہنٛدے مالے، تٕہنٛدے مالے۔ بامبرنٕچ چھَنہٕ ضروٗرت، یہِ چھُ تۄہہِ بُتھِ اَصٕل یاد، مےٚ چھُنہٕ وَننُے۔ گوٚو، ہم نعت چھُنہ کم پہم یِوان پَرنہٕ۔ فرماوان پوٚت گَتھ، سُہ بحرِ رحمتھا، سُہ بحرِ صلوات۔ نہ برونٛہہ پہم حضرت زہرا سٕنٛدِ لولہٕ، حضرت زہرا سٕنٛدِ پاسہٕ۔ خدا کَرِ تُہٕنٛدۍ خانہٕ آباد۔ تہٕ مےٚ کُن وٕچھِو گۄڈٕ کِتھ کٔنۍ۔ سُہ بحرِ رحمتھا، سُہ بحرِ حضرت زہرا کٔرِو یہِ پرُن قبوٗل۔ آمین۔ اکہِ لٹہِ ؤنِو وۄنۍ سٲری، سبحان۔ رسول سبحان مدعی هل أتى رسول۔ بیٛاکھ گژھِ ترٛاوُن تہٕ وَنُن سیوٚد کینٛہہ، زیٹھروو پَہَن۔ مدعی هل أتى، وۄنۍ زَن رسول صبح۔ فرماوان بیٛاکھ گژھِ پتہٕ کر ترجمہٕ دۄنوٕنی گژھن۔ کۄنزَے سخاوتھا، کۄنزَے۔ ذی شان و خیر الورا حضرت۔ اکھ چھُ پننُے ٹیوٗن، بیٚیہِ کۄس آواز یہِ اَتہِ؟ نزدیٖک پہن۔ صلواتہ پرو بڑِ پہن۔ قرآنن ووٚن اَسہِ، آیت چھِ تۄہہِ لگ بگ یاد۔ لا تقنطوا من رحمة الله۔ ترجم، نا امید مہ گٔژھِو کمہِ نِش؟ خداے سٕنٛدِ رحمتہٕ نِش۔ گوٚو، اَسہِ چھُ ہمیشہِ روزُن تسٕنٛدِس رحمتس اُمیدوار۔ وۄنۍ دوٚپُس، خدایا، رحمت چٲنۍ کتہِ؟ دوٚپُن، قرآنس منٛز ووٚنمَے نا، وما أرسلناك إلا رحمة للعالمين۔ اللهم صل على محمد وآل۔ ییٚلہِ پنُن حبیب سوٗز زٔمیٖنس پٮ۪ٹھ، ووٚنمَے نا، یہِ چھُ عالمیٖنن ہٕنٛدِ باپتھ رحمت۔ اللهم صل على محمد۔ یہِ ونان مرثی نگار، سُہ بحرِ رحمت، رحمتُک سمندر۔ سمندر کیازِ ووٚن؟ مراد چھُس کہِ سمندرس منٛز چھُ یپان پرٛٮ۪تھ چیٖزا۔ وۄنۍ لگٮ۪م وقت رژھِ تفسیٖر کرنس۔ بہرحال یُتُے یوت، بحرِ رحمت، رحمتُک سمندر۔ بیٚیہِ مدعایہِ ہل اتا، بیٛاکھ سوٗرٕ چھُ قرآنس منٛز، تتھ چھِ ونان سورہ دہر۔ تتھ چھُ آغازٕے گژھان ہل اتا سۭتۍ۔ تَوَے ووٚنُن مدعایہِ ہل اتا۔ یہِ سوٗرٕ کر گوٚو نٲزِل؟ ییٚلہِ پنجتنِ پاک علیہ السلام روزٕ چھِ تھاوان۔ پتہٕ ییٚلہِ افطار چھُکھ آسان کرُن، اَکہِ دۄہ چھُ یِوان اسیٖر افطار وقتَے، بیٚیہِ دۄہ چھُ یِوان یتیٖم تہٕ بیٚیہِ دۄہ چھُ یِوان مسکیٖن۔ یِم پانٛژوَے کیٛاہ چھِ کران؟ افطار دِوان أمسٕے، پانہٕ کران چھۄنہِ آبہٕ سۭتۍ افطار۔ پتہٕ آو ترٛیٚیہِ دۄہہِ پتہٕ سورہ دہر ہٮ۪تھ حضرت جبرائیل۔ یہِ ہسا چھُو تۄہہِ انعام از طرفِ پرور، کہِ پروردگار چھُ پننِس کلامس منٛز تُہنٛدۍ تعریٖف کران۔ تِم تعریٖف کیٛاہ چھِ؟ یِم ہسا چھِ یتیٖمن، مسکیٖنن، اسیٖرن کھیاوان تہٕ چاوان۔ امہِ خٲطرٕ نہٕ کینٛہہ تِمن نِش رٹن اجر، نہ، صرف امہِ خٲطرٕ رضائے پرور۔ یِمن ہسا گوٚو رٲضی پروردگار، توے سوٗزُن سورہ دہر۔ یِمے آسن جنتس منٛز پگاہ مٲلِک سٲری۔ رسول سبحانو، یہِ چھِ آیتٕے۔ سبحان گوٚو پاک تہٕ پاکیٖز۔ یہِ کس چھِ أسۍ ونان؟ پروردگارس۔ وۄنۍ ییٚلہِ ونو رسول سبحانو، وجہ؟ تِکیازِ اَمی خداین ووٚن یِہنٛدِ خٲطرٕ، وَیُطَہِّرَکُمْ تَطْہِیٖرًا۔ کنزۂ سخاوت، اوٚتانۍ ٲس رحمتٕچ کتھ، وۄنۍ چھِ سخاوتٕچ کتھ، کہِ یِہنٛدٮ۪ن دروازن پٮ۪ٹھ چھُ تِتھے کٔنۍ سخاوت جٲری، یِتھ کٔنۍ چشمس آب چھُ جٲری آسان۔ امام جعفر صادق علیہ السلامس کریو أکۍ شخصن سوال، یا امام حاتم طائی اوسا زیادٕ سخاوت کران کِنہٕ تُہُنٛد بٔڑۍ بابا حضرت علی علیہ السلام اوس سخاوت کران؟ امام چھُ وٕچھان، یہِ کس کس سۭتۍ چھُ کمپیرزن کران۔ بہرحال، عام انسان سُنٛد معیار چھُ یُتھُے آسان۔ دوٚپنس، ژےٚ کیٛاہ چھُے باسان؟ دوٚپُس، مےٚ حض باسان، حاتم طائی اوس زیادٕ سخاوت کران۔ دوٚپُس، دٔلیٖل کیٛاہ چھِ ژےٚ نِش؟ دوٚپنس، تس اگر سٲیِل گژھِ ہے اکہِ دروازٕ، پتہٕ منٛگہِ ہٮ۪س کینٛہہ، سُہ اوسُس دِوان۔ پتہٕ اگر سُے سٲیِل بیٚیہِ دروازٕ گژھِ ہے، منٛگہِ ہٮ۪س، سُہ اوسُس دِوان۔ یِتھی حض ٲسۍ 40 دروازٕ حاتم طائیس۔ اگر اکھ سٲیِل 40 لٹہِ تہِ یی ہے، سُہ اوسُس دِوان۔ دوٚپُس، بس، اَمے سۭتۍ چھُے باسان سُہ افضل؟ دوٚپُس، اہن حض۔ دوٚپمَس، دوٚیمہِ دروازٕ یی سُہ، ییٚمِس نہٕ اَکہِ دروازٕ مُراد نیرِ، مگر ییٚمِس میون بٔڑِ باب مُراد کَرِ ہے۔ تَس چھُ پیٖر در پیٖر ٲس آباد گژھان۔ صلوات اکھ پَرو بڑِ پہن۔ توے فرمان، معدن سخاوت خیر الورى۔ یہِ چھُ اہم جملہٕ، یہِ چھُ قرآن۔ یعنی کمہِ چیٖز سۭتۍ چھُ انسان نزدیٖک گژھان پرور؟ قرآن ووٚنُن، ان اکرمکم عند اللہ اتقاکم۔ یِمن منٛز یوٗتاہ تقویٰ چھُ، تِم چھِ تیٖتیٛاہ قریب پرور۔ دوٚپُن، خیر الورى، متقین ہُنٛد تہِ چھِ سردار یِہوٚے جناب۔ حضرت ذی نِشانو، یہِ تہِ قرآن چی آیت، "ورفعنا لک ذکرک"، یا رسول اللہ، اَسہِ کوٚر چٲنِس ناوس واریاہ تھزر عطا۔ اللهم صل على محمد۔ بس یِم ٲسۍ ترٛےٚ مصرٕ، اکھ کریک تہٕ زٕ مصرٕ۔ خدایا شفیع جاہ حضرت سون پرُن کٔرۍ زِ قبوٗل۔ اَمہِ کہِ برکت یا اللہ، ییٚمہِ مجلس ہٕنٛدۍ برکت، یِم ییٚتٮ۪تھ حاضریٖن، یِہِنٛدۍ حاجت تھاو روا۔ یِم سارے کتھٕ آسہٕ دُنیٲیی، اکھ کتھ ؤنِن ٲخرتٕچ، اگر تُہۍ ہیٚکِو ؤنِتھ نِشس۔ ییٚلہِ پگاہ بکار۔ تَلہٕ حظ ؤنِو یہِ وِزے حساب وِزے۔ فِکرِ چھُوا تران أسۍ کیٛاہ وَنان؟ کِہیٖنۍ نہ، تیٚلہِ گژھِ ہا نا سۄ کیفیت تۄہہِ۔ تۄہہِ چھُنہ فِکرِ تران کِہیٖنۍ؟ یعنی ییٚلہِ أسۍ پگاہ حسابس لگو محشرس منٛز، رسول خدا یی بکار۔ وۄنۍ چھُو فِکرِ کران، تُہۍ چھُو خبر کتہِ۔ تیٚلہِ کیٛاہ کرنہِ چھُو مجلس منٛز؟ مجلس منٛز چھِ فِکر آسان کرٕنۍ۔ یہِ ذاکرے ونان چھُ، مصرٕ ونان کیٛاہ؟ یہِ پگاہ بکار وِزے حساب۔ کرِ پننٮ۪ن دوستن شفاعت۔ وۄنۍ کَن دوست خدا سُہ دوست۔ کرِ پننٮ۪ن دوستن شفاعت، دوست خدا سُہ دوست خدا۔ اللهم صل على محمد۔ گوٚو سُے ہیٚکہِ یِہِنٛدِ شفاعتٕچ اُمید تھٲیِتھ، ییٚمۍ یِمن سۭتۍ دوستی آسہِ کٔرمٕژ۔ ییٚمۍ یِمن سۭتۍ دُشمنی کٔر، أمۍ کوٚڑ پنُن ناو اَمہِ منٛز۔ یہِ چھُ ہلاک، تِکیازِ یِہٕنٛز دوستی، یہِ چھُ پروردگار اَسہِ منٛگان۔ خدایس چھا کانٛہہ چیٖز منٛگنٕچ ضروٗرت اَسہِ کِنہٕ اَسہِ چھےٚ؟ ہر لحاظ چھِ أسۍ محتاج۔ مگر یِمن کۭژاہ عظمت چھِ کہِ خدا چھِ ژےٚ یِہٕنٛز دوستی منٛگان تاکہِ ژٕ لبکھ نجات۔ اللهم صل على محمد۔ توے ییٚلہِ یِم آے رسول خدا صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز، یا رسول اللہ، ژےٚ حظ کٔرٕتھ محنت سانہِ خٲطرٕ 13 ؤرین، أسۍ حظ دِموے کینٛہہ اجر۔ تٔمۍ موٚنگُکھ نہٕ، بلکہِ تٔمۍ کوٚر عرض پرور خدا، یِم چھِ اجر منٛگان، مےٚ چھا منٛگُن؟ اورَے ووٚنُس خدایَن، قل، وَن، لا أسألكم عليه أجرا۔ دَپُکھ، بہٕ نہ چھُس نہٕ تۄہہِ کُنہِ چیٖزُک سوال کران۔ إلا المودة في القربى۔ اللهم صل على محمد وآل محمد۔ یہِ مودت چھِ خدا ژےٚ منٛگان اہلِ بیتن ہُنٛد، مگر کُس تھوٚونَے ذٔریعہٕ منٛگنُک؟ رسول خدا۔ اللهم صل على محمد وآل محمد۔ کرِ پننٮ۪ن دوستن شفاعت سُہ دوست تہِ۔ لہذا یِم مجالس چھِ اَمہِ کہِ یہِ دوستی ہُنٛد یُس اَسہِ رشتہٕ چھُ یِمن سۭتۍ، یہِ گژھِ دۄہ کھۄتہٕ دۄہ مضبوٗط۔ خدایا شفیع جاہ زہرا سلام۔ تِہنٛزِ دوستی ہُنٛد کر اَسہِ توفیق عطا۔ آمین۔ وَن بیٚیہِ، وَن بیٚیہِ۔ وَن حظ۔ نہ تھٲیِو، اکھ زٕ مِصرٕ وقت تھٲیِو۔ یِہوٚے دوستی واتنٲو مولا علی علیہ السلامن معراجس۔ اتہِ پٮ۪ٹھ چھُ یاد تھاوان یِم زٕ ترٛےٚ مِصرٕ۔ ؤنِو۔ کوٚر تَے دوستی شان دوستی اوس دعا منگان افضل الناس۔ ؤنِو سٲری۔ اوس دعا عالمُک پیغمبر دعا منگان عزادارو، کیٛاہ دعا؟ دپان خدایا، مےٚ تھاو۔ چھا حاجتہ کٲنٛسہِ؟ یِتھَے کٔنۍ تُلِتھ رَلوے اَتھٕ۔ وفادار۔ حاضریٖنن ہٕنٛدۍ مُشکِل کر آسان۔ ہے، یا چھُ عالمُک پیغمبر دعا منگان، خدایا، یہِ زورِ کمر چھُم معبودا، مےٚ تھاو۔ اوٚتام گوٚو صرف دوستی مٔنٛزِم، مگر علی علیہ السلامن کوٚت واتنٲو یہِ دوستی کہِ ییٚمہِ ساتن تہِ رسول اللہ دعا خٲطرٕ اَتھٕ اوس تُلان، دعا اوس منٛگان پننہِ باپتھ، مگر دعا کیٛاہ اوس آسان؟ پروردگار، مےٚ تھاوُن یہِ غمخوار دوس بحال۔ عبداللہ ابن مسعود بزرگ صحابی، اکثر چھِ سنی برادری أمۍ سٕنٛز روایت نقل کٔرمٕژ۔ یہِ دوٚپُن، بہٕ درٛاس گرِ، مےٚ دوٚپ، بہٕ کرٕ زیارت رسول، سلامہ کرٕ جنابس۔ وۄنۍ ییٚلہِ بہٕ گوس، جناب ٲسۍ جاے نمازس پٮ۪ٹھ دعا منٛگان۔ بہٕ گوس خۄش، مےٚ تہِ میلہِ دعا۔ بیٚیہِ گوس نزدیٖک، مےٚ دوٚپ، بہٕ وٕچھِ یہِ جناب کِتھ کٔنۍ منٛگان دعا۔ دَپان، ییٚلہِ مےٚ دعا بوٗز، بہٕ گوس حیران۔ عالمُک پیغمبر اوس دعا منٛگان، دَپان اوس، خدایا، علی سُنٛد چھی قسم، میٲنِس حالس پٮ۪ٹھ کر رحم۔ بہٕ گوس حیران، یہِ چھُ رحمت، یہِ بناو وسیلہٕ حضرت علی۔ بہٕ آس واپس، مےٚ دوٚپ، بہٕ وَنہٕ یہِ خوشخبری حضرت علی علیہ السلام۔ وۄنۍ ییٚلہِ تَس نِش گوس، اتفاقاً سُہ تہِ اوس جاے نماز، سُہ تہِ اوس دُعا منٛگان۔ مےٚ دوٚپ، پیغمبر سُنٛد دُعا بوٗزُم، وۄنۍ بوزٕ حضرت علی علیہ السلام سُنٛد دُعا۔ دَپان، بہٕ گوس حیران، سُہ اوس منٛگان دُعا، خدایا، محمد سُنٛد چھُے قسم، میٲنِس حالس پٮ۪ٹھ کر رحم۔ یہِ چھُ دوستی آسان۔ وَنان ییٚمہِ شفیع یا نہٕ تقاضہٕ۔ ییٚمہِ ساتہٕ وۄنۍ أسۍ گِہِرۍ دوس بنو، أسۍ کیٛاہ دَپوس؟ خدایا، رسول خداے سُنٛد تہِ چھی قسم، ؤنِو تُہۍ تہِ، علی مولا سُنٛد تہِ چھی قسم۔ اَتہِ مٔنٛگِو نا پانے کیٛاہ چھُ وَنُن۔ یا اللہ، یِہُنٛدُے شفاعت نصیب۔ یِہِنٛدٮ۪ن دوستن منٛز کر محشور۔ تھٲیِو وۄنۍ باقٕے بیٚیہِ ساتہٕ۔ یِم لگ بگ چھِ ییٚتٮ۪تھ زوار کمٕے، وۄنۍ یِم گٔمٕتۍ چھِ، یِمو آسہِ مسجد کوفس نیٚبرٕ کنہِ وٕچھمُت گرٕ مولا سُنٛد، تَتھ چھِ وَنان بیتِ علی۔ تَتہِ چھِ نِشاندِہی تِمن کمرن ہٕنٛز۔ اکھ کمرٕ چھُ وُنہِ تہِ تَتہِ، تَتھ چھُ لیکھِتھ، ییٚلہِ ہسا مولا شہیٖد گوٚو، تٔمِس دِتُکھ ییٚتھۍ کمرس منٛز گژھُن۔ اَتھ چھُ آنگن صحن بوٚڑ اَتھ گرس۔ علماء نقل کران، ییٚلہِ امام حسن مجتبیٰ علیہ السلام بابس چھُ غسل دِوان، وُنہِ چھُ غسل مکمل گژھنَے۔ امام حسن مجتبیٰ درٛاو ودان ودان نٮ۪بر۔ بڑِ چھُ ودان۔ امہِ انداز چھُ ودان، جناب زینبس پیٚیہِ نظر۔ یہِ گٔے پتہٕ پتہٕ بٲے۔ دوٚپُس، بٲے صٲبا، لٔجی حظ زینب چھُ ودان۔ ژٕ کیٛازِ چھُکھ یِتھ کٔنۍ ودان؟ دوٚپُس، یا زینب، ودٕ نا۔ اوٚتانۍ اوس اَسہِ روومُت دٮ۪دِ ہُنٛد سایہِ۔ وۄنۍ روو آز مٲلۍ سُنٛد تہِ سایہِ۔ وۄنۍ گٔے ییٚتی۔ دوٚپُس، نا بٲے صٲبا، لٔجی حظ زینبس ودنس، تَمہِ مۄکھٕ چھُکھ نہٕ ودان کینٛہہ۔ چٲنِس ودنس منٛز چھُ راز کیٛاہ تام۔ امام حسن مجتبیٰ چھُ دِلاس دِوان، یا زینب نا، میٲنِس ودنس منٛز چھُنہٕ راز، ژےٚ کیٛازِ چھُے راز باسان؟ خبر ہیٚکہِ بہٕ برداشت کٔرِتھ جملہٕ۔ دوٚپُس، مےٚ چھُ باسان راز اَوَے۔ مےٚ چھُ باب تہِ وُچھمُت اَکہِ دۄہ یِتھَے کٔنۍ وَدان۔ ییٚمۍ باب ترٛٲو، تٔمِس توٚر فِکرِ۔ ژھۄپہٕ کٔرِتھ چھُ سُہ تہِ وَدان۔ دوٚپُس، یا زینب، کر وُچھ تۄہہِ باب وَدان؟ دوٚپُس، ییٚلہِ تٔمۍ دٮ۪دِ غسل دیُت۔ وۄنۍ توٚرُو نا فِکرِ بس۔ یہِ اوس واتان جناب زہراہس قبرِ پٮ۪ٹھ۔ دوٚپُس، تَمہِ وِزِ اوس باب یِتھَے کٔنۍ وَدان۔ تَتھ وَدنَس تہِ اوس راز، دوٚپمَس، مولا ووٚنمُت کیٛازِ؟ دوٚپُکھ، اَتہِ وُچھُم زہراہس پہلو پھُٹمُت۔ جناب زینب وَنان، بٲے صٲبا، دٮ۪دِ ہُنٛد چھُے قسم، مےٚ نا وَنَکھ ژٕ کیٛازِ وَدان؟ دوٚپُس، ییٚلہِ بابس غسل اوسُس دِوان، اَتہِ وُچھمَس شانن رَزن ہٕنٛدۍ۔ أمۍ سٕے جناب زینبن چھُ یَتھ مِصرَس بٔنۍ ما ذٲکِر سٲری۔ آ روزدار ودے مالنیو۔ من زخمن زینب لٲجی۔ مےٚ دیُت دعوت پرٛٮ۪تھ أکِس ذٲکِر بنہِ اَتھ مِصرَس۔ کِتھ کٔنۍ وَدِ سُہ زانہِ مولا۔ دَپان سنیس شام۔ گۄڈٕ۔ حالانکہ ضرورت نہٕ تُہنٛدِ وننٕچ۔ خدایا شفیع حضرت زہرا، اگر کانٛہہ بیمار مجلس منٛز، تس کر دٲدِس دوا۔ حضرت زہرا سٕنٛدٕے دی بیمار۔ کیٛازِ اَمہِ کھۄتہٕ ٲسۍ دِیِو تُہۍ۔ 1 مِنٹ دِیِو پتہٕ، 1 مِصرٕ پتہٕ۔ خدایا، أسۍ چھِ واتنٲوِتھ امام حسینٕنہِ قبرِ پٮ۪ٹھ۔ أسۍ چھِ بدنصیٖب، أسۍ وٲتِس نہٕ، أسۍ تہِ کرہو ژتجیٖہِم امام حسین۔ انشاءاللہ یہِ اوس بیٚیہِ ؤری بُلاے، بیٚیہِ ؤری بُلاے۔ مولا، ہے لوٚگُے سا میون زُو، لوٚگُے سا میون۔ شانن سنے یہِ رزٕ۔ ہے، بہٕ کتہِ اَنکھ تۄہہِ وَدَن وٲلۍ؟ حضرت زہرا کٔرِو یہِ وَدُن قبوٗل۔ وۄنۍ پٔرِو اکھ مِصرٕ۔ آگاہ ووٚنمَے سا ژٕ پَنُن۔ اگہ میانہِ رازٕ سنے شام ما وُچھُتھ، زندان ما وُچھُتھ، مگر زانہِ حال خدا کٔمۍ سُنٛد ناو ہیٚیِو، ناو ہیٚیِو۔ آ بیمارِ کربلا سٕنٛدِ ڈوٚٹہِ مٔتِو۔ بہٕ وُچھٕ کُس دی بُتھِ بُتھِ۔ دَپان مرگو زینب کبریٰ۔ بِہِو نا پتھر، بِہِو نا پتھر۔ اَدٕ اَکہِ لَٹہِ وَنہٕ ہا بہٕ بیٚہہ واپس۔ وَنان ساروٕے اَتھو آے سَے بایو۔ صحابی اکھ اوس امام حسین۔ ییٚلہِ أمۍ ژوٗرِم امام وُچھ، امامن نیوٗ اَتھٕ پتھ۔ صحابی چھُس وُچھان۔ دوٚپُس، بہٕ اوسُے واپس نِوان۔ ژےٚ کیٛازِ دیُتُتھ مےٚ پتھ؟ سَنان چھَنہٕ کَتھ۔ ژےٚ کٔرٕتھ مےٚ اَتھَس تھپھ، مےٚ چھِ اَتھَس لَگان۔